مےٚ کٔر پننِس بابہٕ سٕنٛدِس چہرس کُن نظر، گویا کہِ زَن اوس ژۄدٲہِم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ وَنان؟ وُنہِ اوس نہٕ گوٚمُت ساتھا تانۍ حسن مجتبیٰ، وُنہِ اوس نہٕ گوٚمُت۔ اسان اسان دروازٕ ژاو۔ وُنہِ اوس نہٕ گوٚمُت ساتھا حسن مجتبیٰ تانۍ حسن۔ اسان اسان دروازٕ ژاو۔ ادٕ کٔرنم سلام، مے تر مےٚ گوٚو شام، ادٕ کٔر۔ رسول سبحان، یور ما آو رسول۔ أمۍ مصنفن ووٚنمُت چھُ مرتبہ خمسہ، یہِ تھٲیزیو دٮ۪ماغس منٛز۔ کیٛازِ اول تہِ گژھِ آسُن یی، ٲخِر تہِ گژھِ آسُن۔ أمِس مصنف سُنٛد چھُ وُچھُن، یہِ خمسہ مطلب گوٚو، یہِ گٔیہِ نجاتٕچ ناو۔ یُس اَتھ نجات چہِ ناوِ منٛز کھسہِ، سُہ لگہِ بوٚٹھ۔ یُس اَتھ نجات چہِ ناوِ منٛز کھسہِ نہٕ، سُہ لگہِ نہٕ بوٚٹھ۔ دَپان ییٚلہِ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم آو مولا سُنٛد گرٕ، حضرت زہرا اوٚن یمنی قصاص۔ أمۍ دِژ نظر، أمۍ وُچھ أمِس چہرٕ، گویا کہِ 14ہِم زوٗن۔ دَپان وُنہِ اوس نہٕ تیوٗت کال گوٚمُت، تشریف اوٚن امام حسنِ۔ دوٚپُن، ادٕ کٔرنم سلام، مے تر مےٚ گوم شام۔ دَپان جلدی منٛز اوس۔ یعنی بٔڑۍ باب سٕنٛز جُدٲیی کٔرٕن نہٕ برداشت۔ دوٚپنَس، تیٚلہِ ییٚتہِ چھِ یِوان جنت بوے۔ یور ما آو میون بٔڑۍ باب جناب رسول اللہ؟ دَپان گوٚو در خدمت جناب رسول خدا صلی اللہ علیہ وسلم۔ دوٚپنَس، بٔڑۍ بابا، مےٚ چھا اجازت؟ اَتھ قصاص تل چھُ جناب رسول اللہ۔ تامَتھ کٔمۍ اوٚن تشریف؟ امام حسن۔ یہِ تہِ گوٚو در خدمت جناب رسول اللہ۔ دوٚپنَس، بٔڑۍ بابا، مےٚ چھا اجازت؟ یہِ تہِ گوٚو شامل أتھۍ قصاص تل۔ صلوات۔ اللهم صل على کینٛہہ ساعتھا گوٚو، تامَتھ اوٚن تشریٖف جناب سید الشہداء علیہ السلام۔ دوٚپنَس، دِن، ییٚتہِ چھِ جنتٕچ بوے یِوان، یور ما آو میون بٔڈِ بب جناب رسول اللہ صلی اللہ علیہ وسلم؟ دَپان، یہِ تہِ گوٚو، أمۍ تہِ موٚنگ یہِ زَن پنٛنِس بٔڈِ ببس۔ تہٕ یہِ تہِ گوٚو أتھۍ قصاص تل شٲمِل۔ صلوات پٔرِو۔ اللهم صل على محمد۔ تامَتھ اوٚن تشریٖف ابو الحسن، کیٛازِ مکس منٛز اوس یا مدیٖنس منٛز، تتہِ ٲسۍ نہٕ ونان ناو، تتہِ چھِ ونان لقب۔ تتہِ چھِ ونان لقب۔ یِتھ پٲٹھۍ گرِ چھُ کانٛہہ گژھان، مثلاً خۄدایَس حوالہٕ تۄہہِ آسہِ زیارت کٔرمٕژ، یُس زٲیرن گایِڈ چھُ آسان، تتہِ چھِنہٕ أمِس ناو ونان، تتہِ چھِ أمِس ونان حبیٖبی، یعنی یہِ ہسا چھُ اتھ لشکرِ زیُٹھ۔ یِتھے پٲٹھۍ چھُ تتہِ ٲسۍ لقب زٕ۔ لقب اوس امیر المومنین علیہ الصلوۃ والسلام ابو الحسن۔ جناب زہرا تہِ ٲس یاد کران، سۄ ٲس نہٕ تٔمِس علی ونان، سۄ ٲس ونان ابو الحسن۔ صلوات۔ اللهم صل على محمد۔ دپان أمۍ تہِ موٚنگ یہِ زن پننِس بٲیِس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ تہِ گوٚو أتھۍ قصاص تل شٲمِل۔ پٔرِو صلوات۔ اللهم صل على محمد۔ حضرت زہران ووٚن، دوٚپُن، بابہٕ تہِ وبنوہا، اکھ امام حسن تہِ، بیٚیہِ امام حسین۔ بعلہا، بعلہا چھِ وَنان شوہرِ نامدارس۔ گوٚو جناب امیر، یہِ تہِ گوٚو، محمد تہِ گوٚو، حسن تہِ گوٚو، حسین تہِ گوٚو، علی تہِ گوٚو۔ کٔژ گٔے؟ وۄنۍ نیوٗ تشریٖف جناب زہرا، أمۍ تہِ موٚنگ اِذن پننِس بابس، دوٚپنس، بابا، مےٚ چھا اجازت اتھ قصاص تل؟ دوٚپنس، بابہٕ لوٚگُے فدا، امہِ قصاص تل ووٚتھ تھوٚد، تعظیٖم تھووُن، یوٗت اوس رۄتبہٕ خۄداوندِ کریٖمن بخشمُت کٔمِس؟ جناب زہرا۔ اکھ صلوات۔ اللهم صل على محمد۔ گوٚو محمد تہِ، حسن تہِ، حسین تہِ، علی تہِ، تہٕ جناب زہرا۔ مگر یہِ مصنف کیٛاہ وَنان؟ اَدٕ وَنہٕ بہٕ کلیف سٔمِتھ پَہَن۔ آز تَرِ مےٚ فِکرِ، یہِ زَن پٔرِو وَزن۔ اَدٕ تُلۍ دۄنوَے اَتھ بدرگاہ سرورے جناب۔ یِتھَے پٲٹھۍ چھُ نرم نرم۔ اَدٕ تُلۍ دۄنوَے بَتھ درگاہ سرورے جناب۔ دَپہِ خۄدایا، رُت جان سیوٚدُے یِم میٲنۍ حسنٲنۍ روٗد۔ گوٚبریا، مولا سٕنٛدۍ ناو سٲری تھٲیِو باسہِ، سٲری ہیٚیِو آواز، سٲری ہیٚیِو آواز۔ یِم میٲنۍ حسنٲنۍ رُت جان روٗد۔ صحبلسا یِمن سِوا۔ كثيرا. راوی دپان، ییٚلہِ ہسا اتھ قصاص تل گٔے یِم خمسہ، مۄیہ کوٚڑ دستِ مُبارک سٲنۍ پیغمبر جناب رسول، یِم کٔرِن دراز کوکُن؟ خداوندِ کریٖمس کُن۔ دوٚپنس، خدایا، یِم میٲنۍ حسنین رُت جان، یِمن سوا ذات بلسا۔ پنٕنۍ صلوات، رحمت صلوات سوز تتھ گرِ گرِ۔ وطہرہم تطہیرا۔ وُنہِ اوس سون پیغمبر ونٲنی، جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، نازل سپُن حضرت جبریل امین علیہ السلام آیے تطہیر۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ حضرت جبریل امین علیہ السلام تہٕ وسلام آو، یہِ آیے تطہیر ہٮ۪تھ، مگر یِم ٲسۍ وَنان، روٗزِو شاہد خالق اکبر، فرمایہِ ملکن خالق۔ فرمایہِ ملکن خالق۔ مہربان، ؤنۍ زیو سٲری مہربان۔ کرہن پٲدٕ عرش فرش مےٚ۔ ارض سما بیٚیہِ کوٚرُم پیدا، لورے چھِ وَنان خوشی، خوشی منٛز۔ کوٚرُم پیدا اِہِنٛدِ لورے۔ عرض کرے یور حضرت جبرائیل۔ خداوند کریم ونان ملکن، تُہۍ روٗزِو شٲہِد۔ ملک چھِس ونان، خدایا، اَسہِ کتھ چھُ شٲہِد؟ دوٚپنکھ، بہٕ کرٕ ہا نہٕ پٲدٕ کون و مکان، مہر و ماہ، عرش فرش تہٕ ارض و سما۔ نہ زمین، نہ آسمان، نہ زوٗن، نہ آفتاب۔ اما صرف کوٚر مےٚ ببرکتِ جناب رسول خدا و وسیع جناب علی۔ اللهم صل على محمد۔ کیٛاہ کرِ کٲشرِس کیُتھ؟ مگر أمۍ چھُ ووٚنمُت خمسہ أمۍ مصنفن۔ ملائک ونان خدایس، خدایا، أسۍ روزو شٲہد، مگر اسہِ ون، یِم کم ہستی چھِ اتھ قصص تل؟ نداء عن فاطمة وأبيها وبعلها وبنوها۔ اکھ چھِ جناب زہرا سلام اللہ، بیٚیہِ چھِ جناب زہرا سُنٛد باب جناب رسول، بیٚیہِ شوہر نامدار جناب علی، وبنوها اکھ امام حسن تہٕ بیٚیہِ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کوٚر حضرت جبرائیل یِمن؟ دوٚپنس، خدایا، بہٕ تہِ نِموکھ سلام، بہٕ تہِ کرکھ سلام، پیغام نِمکھ چون۔ جبرائیلو عرض کرِ حضرت۔ کرکھ سلام پیغام دِمکھ چون۔ جبرائیلو عرض کرِ حضرت۔ خدایا، بہٕ ہسا وَنہٕ یہِ۔ بہٕ وَنہٕ یہِ۔ دوٚپنس، خدایا، بہٕ تہِ کرکھ سلام، پیغام نِمہٕ۔ جبرائیلو عرض کرِ حضرت۔ خدایا، بہٕ ہسا پَرٕ۔ خدایا، یَس یَس کانٛہہ خواہش آسہِ، توسل کرو۔ یہِ چھُ نجات، یہِ چھُ ناو۔ تُہۍ چھِو نا یور آمٕتۍ۔ کیٛازِ آز چھُ فاطمہ زہراہس بابُن دۄہ۔ ییٚلہِ کٲنٛسہِ آسان مُصیٖبت، سٲری گژھان۔ بہٕ تہِ کرکھ سلام، پیغام نِمکھ۔ عرض کرِ حضرت۔ میولُکھ۔ بہٕ تہِ کرکھ سلام، پیغام نِمکھ۔ عرض کرِ حضرت۔ سبحان اللہ۔ عرض کرِ حضرت۔ یہِ گٔے معذرت۔ کیٛاہ چھُ مقصد بہٕ؟ حضرت زہرا ترٛایہِ نہٕ اَسہِ پَتہٕ۔ مگر تُہۍ چھِو حضرت زہرا، یِم زٕ کیٛاہ؟ سبحان اللہ۔ سبحان اللہ۔ بہٕ تہِ کرکھ سلام پیغام نِمکھ۔ عرض کرِ حضرت۔ بہٕ تہِ کرکھ سلام نِمکھ۔ عرض کرِ حضرت۔ حضرت زہرا روٗد نہٕ۔ بس، میوٗلُس اجازت بخدمت حضرت۔ خوشی بران ووت اکھ۔ اما اتھ مجلس منٛز چھُ مولا تہِ۔ تامتھ پھِر مولاہن پنُن رویہِ نازنیٖن جناب رسول خدا۔ دوٚپنس، یا رسول، تُہۍ ہے چھُو مالکِ تقدیٖر، آیے تطہیٖر، یتھ سٲنِس سمنس چھُ کیٛاہ حٲصِل؟ یہِ چھُ تُہۍ چھُنہٕ آمُت۔ سبحان اللہ۔ سبحان اللہ۔ تورٕ ترٛیٚیہِ پھِرِ قسم کھیٚیہِ حضرت، یہِ چھِ مجلس رحمت، یا علی ضروٗر خۄش۔ یُس یِمن مجلسن منٛز آسہِ، سپنٮ۪کھ نزوٗلِ رحمت، نعمت تہٕ برکت، دیٖن دُنیا سپنٮ۪کھ حٲصِل۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ پرٕ ہا سٲلِم، مگر کیٛازِ حضرت زہران کٔر نظر۔ بس، بس چھِ کٲفی۔ یَس یَس حاجت آسیو، توسل کٔرۍزیو۔ کیٛازِ بوٚڑ حضرت چھُ اَسہِ جبرائیل وَنان خۄدایَس، خۄدایا، بہٕ کَرٕ یِمَن سلام۔ کیٛازِ ژےٚ چھُے ووٚنمُت، یُس یِمَن نِش گژھِ، سُہ گژھِ نہٕ نااُمید، ژٕ تہِ گژھکھ نہٕ نااُمید۔ أسۍ تہِ چھِ آمٕتۍ۔ دوٚپنَکھ، بَلنَکھ دۄکھ چھِ دٲدی شٲدی بیٚیہِ غمہٕ۔ توسل کٔرۍزیو امیر المومنینس سۭتۍ، یَس یَس حاجت آسہِ۔ حل سپنَکھ مُشکِلو بیٚیہِ حل۔ خدایا، خدایا، واسطہٕ چھِ تِمنٕے پنجتنہِ پاکن۔ نظرِ سُنٛد نیاز کٔرۍ زِ قبوٗل۔ یِم یور آمٕتۍ چھِ مرثی بوزنہِ، لۄکٕٹۍ بٔڑۍ، زَنہِ مرد، پیٖر جوان، یِمن ہم حاجات کٔرۍ زِ روا۔ خدایا، وسیلہٕ أنۍ مےٚ سۄ بٮ۪مار کوٗر، یُس مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ اوس امام حسینس انتظار۔ دپان ٲس، کانٛہہ وَتہِ پَکُن، کانٛہہ قٲصدا یی نا، سُہ وَنہِ ہے مےٚ پننِس بابہٕ سٕنٛز خبر۔ کورِ اکھ زٕ چھِ، مہرِنہِ کورِ اکھ زٕ چھِ، یِم چھِ علیٖل بٮ۪مار۔ خدایا، واسطہٕ چھُے تٔمۍ سٕے بٮ۪مار کورِ ہُنٛد۔ تِہنٛدِس دٲدِس کٔرۍ زِ بٮ۪مارِ کربلا سٕنٛز شفایہِ کاملہ عطا۔ حاضر بٮ۪مارن بخش شفا۔ بس، آز چھُ 28ہِم۔ ییٚلہِ ییٚمہِ دُنیا جناب رسول خدا گوٚو، بیٚیہِ حال غمن شٲدی۔ کیٛازِ آز چھُ بابن دۄہ جناب زہرا۔ اگر تۄہہِ گژھِ نہٕ زحمت، تُہۍ تہِ مٔشِو۔ کیٛازِ یِتھ پٲٹھۍ رسول خداین ہاو، ممکن چھُ حضرت زہرا تہِ آسہِ۔ اما حضرت زہرا سٕنٛدیو ودن ودن والیو، مٲلِچ آیم تبر خاتون محشر سخا۔ بہٕ دِمہٕ نہٕ قسم، بہٕ دِمہٕ نہٕ قسم، مگر حضرت زہرا سٕنٛدۍ ناو تُلِو اکھ اکھ نفر پننہِ پننہِ جایہِ۔ بابن مرگن کوٚڑ بلو بابن۔ حضرت زہرا لاچار گوٚمُت۔ میٛانہِ جایہِ۔ سوال دِوان۔ حضرت زہرا۔ بس، کیٛاہ کوٚرُکھ حضرت زہرا؟ کیٛاہ کوٚرُکھ حضرت زہرا؟ حضرت زہرا کیٛاہ کوٚرُکھ؟ وۄنۍ آیم تبر حد المحشر سکھا۔ آے پیمان۔ ادٕ بہٕ پَرٕ یہِ۔ وۄنۍ آیم تبر سکھا۔ بس یِہوٚے گوٚو، یِہوٚے گوٚو وَنُن یورٕ۔ حضرت زہرا، حضرت زہرا، لاچار گوٚو مجبوٗر۔ بس، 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 بس۔ وَن بیٚیہِ اَکہِ لَٹہِ۔ وۄنۍ چھِ آیم تبر سکھا۔ قبال ژوٚٹ ضربِ دروازٕ لٲیِتھ۔ گۄڈٕ میٖراث روٚٹہس، قبال ژوٚٹہس، ضربِ دروازٕ لاینس۔ سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ۔ گۄڈٕ میٖراث روٚٹہس، قبال ژوٚٹہس۔ حضرت زہرا روٗزِو۔ بس، وقت گژھِ ژیٖرۍ۔ دپان، گۄڈٕ میٖراث روٚٹہس، قبال ژوٚٹہس، ضربِ دروازٕ لٲینس سنگ دِلو۔ اما، سبحان اللہ، سبحان اللہ۔ از اوس زار زار ودان۔ دل کران۔ تسلیم۔ کتھ کوٚر مولا تعظیم تھایہِ امام حسین قابل ثنا۔ حضرت زہرا ییٚلہِ لاچار گٔیہِ، ییٚلہِ داد بوٗز نہٕ حضرت زہرا، میانہِ بالو، لاچار گٔے جناب زہرا۔ ییٚلہِ جناب زہرا لاچار گٔے۔ بس، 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 اگر وۄنۍ چھُ حضرت زہرا کَن تھٲیزیو۔ یا حسین، یا حسین، یا حسین، یا حسین۔ بس، بس، حضرت زہرا۔ بس، حضرت زہرا۔ دپان، بس یہِ اکھ حدیث وَن۔ فرمٲے بحار الانوارس منٛز، ژوٗرمِس جلدس منٛز۔ دپان، دۄہے اوس ابو الحسن یِوان گرٕ۔ جناب علی مرتضیٰ اوس گرٕ یِوان۔ اَتہِ وُچھُن حضرت زہرا زار زار ودان۔ دوٚپنَس، یا فاطمہ، ژٕ کیٛازِ چھَکھ ودان؟ بتہٕ چھُے نہ۔ میون چھُے کینٛہہ ملال۔ کورِ مطلب داد دیٖزیو۔ حضرت زہرا چھِس وَنان، یا ابو الحسن، وُنہِ اوس حضرت سلمان بِہِتھ۔ حضرت سلمانن ووٚن، دوٚپُن، ابو الحسن چھُ مدیٖنہٕ کٮ۪ن لوٗکن کران سلام۔ مگر جوابِ سلام، امیر المومنینس چھُ جوابِ سلام۔ دپان، ییٚلہِ حضرت زہرا سۄ کاکد ہٮ۪تھ گٔیہِ، رٮ۪وایتس منٛز چھِ 3 گٲنٛٹن یا 4 گٲنٛٹن حضرت زہرا اِفطار۔ أمِس اوس سورُس گوٚمُت تغیٖر۔ ییٚلہِ یہِ واپس گرٕ آیہِ، جناب زینبس پیٚیہِ نظر۔ دوٚپنس، بیٚنہِ، ژےٚ کیٛازِ گوٚمُت چھُے سورُس تغیٖر؟ ظُلم ما کوٚرہے؟ دوٚپنس، کوٗری، بہٕ ہا تھاوہا 4 گٲنٛٹن اِفطار یا 3 گٲنٛٹن۔ مگر تۄہہِ آسکھ 70 گٲنٛٹن اِفطار۔ ییٚلہِ شہیٖد گژھِ امام حسین علیہ السلام، ییٚلہِ ماجہِ تاراج گژھِ، یہِ سا خاک۔ بس، بس یہِ وَن۔ ییٚلہِ جناب زینبس سُہ مُصیٖبت پیوٚو، ییٚلہِ سفرس کٔڑٕکھ جناب زینب، نامہٕ ووت شامہٕ پٮ۪ٹھٕ، دپان علیٖل بٮ۪مار اوس جناب زینب سلام اللہ علیہا۔ کیٛازِ ماجہِ ہُنٛد میٖراث چھُ کورِ تران۔ حضرت زہرا سُنٛد میٖراث کٔمِس توٚر؟ جناب زینب۔ خدایا شفیع البیمارِ کربلا۔ کُلہِ مریض بیمارن کٔرِو شفایہِ کُلیہ عطا۔ دپان جناب زینب ٲس علیٖل بٮ۪مار۔ ناد دِتھ أنِن اُمہِ سلمہ تہٕ حضرت اُمہِ کلثوم۔ یہِ بٮ۪مار کوٗر تُجِن، یہِ کٔرٕن حوالہٕ اُمہِ سلمہ، یُس یتھ میتس منٛز بٮ۪مار قسم دیُن نہٕ۔ مگر خداے چھُ شفیع سٕے بیمارِ کربلا۔ ییٚتھۍ ساتس منٛز کرٮ۪کھ شفایہِ کُلیہ عطا۔ سُہ تھٲیزیو بیمارِ کربلا سٕنٛدۍ ناو تاجی۔ بس یِم زٕ مِصرٕ۔ دوٚپنس بیٚنہِ دٔلیٲے، ٹوٹھ سفرا کڑُن چھُ بیٚنہِ۔ مےٚ سا بیمار۔ تکلیٖف گژھِ، بیٚیہِ چھِ اَسہِ کٲنٛسہِ اگر تکلیٖف گژھِ، کۭژاہ چھِ بیٚنٮ۪ن آسان بوے اَمارٕ۔ دَپان، بیٚنہِ مےٚ تہِ یِہوٚے اَسہِ ترٛوو سٲری۔